أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم كلاس 7th سبجكت غوس ميث ڈیڈ غوس کنو جلائی زساستو ٹاپکو فریکشن اینڈ ڈیسیملز پیرے بچو السلام علیکم اور جو ٹاپک چاہیس فریکشن اینڈ ڈیسیملز آخ اگزامپل نہیں میں یادت यथ कर मे जहस अकिस कोर मे छाप अत लेखान वन अपान टू यानि हाफ यह गो अमु ओड यह गो अमु ओड वन अपान टू बैक एग्जांपल नी मे ये वन अपान थ्री एग्जांपल नी मे अकिस कोर मे शेयर्ड زٕ ترٛےٚ مے ایل گوٚو ون اپان تھری ون اپان یہِ گوٚو پاٹ آف اے ہول پاٹ آف اے ہول یِتھٕے کٔنۍ چھِ بیٚیہِ ایٚگزامپٕل تھری اپان فور فایو اپان ناین ناین اپان ٹوٗ ٹوٗ اپان سیون وٕچھو أسۍ ٹایپٕس آف فریکشن ٹایپٕس آف فریکشن گٔے کیٛاہ گۄڈنیُک چھُ اَسہِ پرٛاپر فریکشن پرٛاپر فریکشن مطلب گوٚو اَسہِ نی اَتھ ایٚگزامپٕل ون اپان تھری یہِ زانو أسۍ یہِ ون کیاہ گوٚو یہِ ون گوٚو نیوٗمنیٹر تھری گوٚو ڈِنامنیٹر کُنہِ ساتہٕ چھِ وَنان اَسہِ نیوٗمنیٹر چھا ہیٚرِ کٮ۪ن کِنہٕ نیوٗمنیٹر چھِ بۄنہٕ کَنۍ اَتھ دیُت مےٚ اکھ مِثال اکھ تۄہہِ نیوٗمنیٹر گوٚو پٮ۪ٹھ کَنۍ ڈِنامنیٹر گوٚو ڈاونَس منٛز گوٚو ڈِنامنیٹر چھُ بۄنہٕ کَنۍ یِوان لیکھنہٕ تہٕ نیوٗمنیٹر چھُ یِوان ہیٚرِ کَنۍ لیکھنہٕ سُہ گوٚو یِتھ کٔنۍ نیوٗمنیٹر چھُ آسان بوٚڑ ڈِنامنیٹر نِش نیوٗمنیٹر چھُ آسان لۄکُٹ ڈِنامنیٹر نِش نیوٗمنیٹر چھُ آسان لۄکُٹ پرٛاپر فریکشن منٛز ڈِنامنیٹر نِش فور اپان ناین گوٚو ڈِنامنیٹر چھُ اتھ بوٚڑ نیوٗمنیٹر چھُ لۄکُٹ تھری اپان ٹین نیوٗمنیٹر چھُ لۄکُٹ ڈِنامنیٹر چھُ بوٚڑ سیون باے ٹُویل گوٚو نیوٗمنیٹر چھُ لۄکُٹ ڈِنامنیٹر چھُ بوٚڑ یہِ گوٚو پرٛاپر فریکشن اِمپرٛاپر فریکشن اِمپرٛاپر فریکشن کیاہ گوٚو نیوٗمنیٹر چھُ آسان بوٚڑ ڈِنامنیٹر نِش نیوٗمنیٹر چھُ آسان بوٚڑ ڈِنامنیٹر وٕچھو سا ناین اپان فور گوٚو یہِ چھُ نیوٗمنیٹر یہِ گوٚو ڈِنامنیٹر نیوٗمنیٹر چھُ بوٚڑ ڈِنامنیٹر نِش یِتھٕے کٔنۍ چھُ بیاکھ ٹین اپان تھری نیوٗمنیٹر چھُ بوٚڑ ڈِنامنیٹر چھُ لۄکُٹ ٹُویل اپان سیون نیوٗمنیٹر چھُ بوٚڑ ڈِنامنیٹر چھُ لۄکُٹ یہِ گوٚو اِمپرٛاپر فریکشن بیاکھ گوٚو مِکسٕڈ فریکشن مِکسٕڈ فریکشن گوٚو کیاہ فور سِکِس اپان تھری فور سِکِس اپان تھری یہِ گوٚو مِکسٕڈ فریکشن ایٚگزامپٕل اکھ نی مےٚ تھری ون اپان ٹوٗ تھری ون اپان ٹوٗ یا اگر أسۍ یہِ ہسا یتھ منٛز کرو أسۍ اِمپرٛاپر فریکشن یا پرٛاپر فریکشن منٛز کرو أسۍ چینج وٕچھو سا یہِ ٹوٗ یُس چھُ اتھ چھُ پیٚوان ملٹِپٕلاے کرُن یتھ سۭتۍ گوٚو ٹوٗ تھری دا گوٚو سِکِس پٕلس چھُ پیٚوان کرُن اتھ نیوٗمنیٹر پٕلس چھُ پیٚوان کرُن نیوٗمنیٹر یعنی ٹوٗ تھری دا گوٚو سِکِس پٕلس ون گوٚو سیون گوٚو سیون نیوٗمنیٹر درٛاو تیٚلہِ اتھ سیون یُس یہِ ڈِنامنیٹر ڈِنامنیٹر چھُ یُس یہِ اتھ ون اپان ٹوٗ چھُ آسان یہِ بۄنہٕ کَنہِ یُس آسان یہِ چھُ آسان لیکھُن سیم یِہے گوٚو سیون اپان ٹوٗ بیاکھ اکھ ایٚگزامپٕل نی اَسہِ فور ٹوٗ اپان سیون گوٚو تۄہہِ توٚروٗ فِکری یتھ چھُ کرُن یتھ سۭتۍ ضرب سیون فورٕز آر ٹُوَنٹی ایٹ پٕلس چھُ کرُن اتھ ٹوٗ پٕلس چھُ کرُن اتھ ٹوٗ گوٚو ٹُوَنٹی ایٹ پٕلس ٹوٗ گوٚو تھٔٹی ڈِنامنیٹر گوٚوُس سیون گوٚو تھٔٹی باے سیون ؤنِو اَسہِ پرٛاپر فریکشن اکھ نِتھ ایٚگزامپٕل مےٚ یَتَتھ ناین اپان فایو یعنی ناین ڈِوایڈ باے فایو وٕچھو سا اگر أسۍ اتھ تقسیٖم کرو اگر أسۍ اتھ تقسیٖم کرو یہِ کرو أسۍ مِکسٕڈ فریکشنس منٛز چینج وٕچھ یہِ کِتھ کٔنۍ چھُ گژھان یُس یہِ نیوٗمنیٹر چھُ نیوٗمنیٹر چھُ کرُن ڈِوایڈ فایو سۭتۍ نیوٗمنیٹر چھُ کرُن ڈِوایڈ فایو سۭتۍ سُہ گوٚو فایو فایو ون زا گوٚو فایو اگر أسۍ زیادٕ فایو ٹوٗ زا کرو تیٚلہِ گژھِ یہِ ٹین گوٚو اَمیُک مطلب گوٚو فایو ون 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 اِز فایو گوٚو ون یتھ کوٚر اسہِ ماینس نون والو پانٛژھ تتہِ روٗدۍ ژور یُس یہِ
ژور روٗد، یہِ گوٚو ریمایڈر، یُس یہِ وَن درٛاو یہِ گوٚو کوشَنٹ. گوٚو اَمیُک مطلب گوٚو یہِ وَن کوشَنٹ چھُ لیکھُن اَسہِ یَتَتھ، فایِو چھُ لیکھُن اَسہِ ییٚمہِ جایہِ ڈِنامِنیٹرَس نِش، اور یہِ فور یُس درٛاو یہِ گوٚو نیوٗمِنیٹر، یہِ گوٚو نیوٗمِنیٹر. اگر اَسہِ یَتھ بیٚیہِ کَرو أسۍ یَتھ کَرو ضرب، فایِو وَن اِز فایِو پٕلَس گوٚوُس فور گوٚو نایِن ڈِوایڈ باے فایِو گوٚو سُہ گوٚو أتی نایِن ڈِوایڈ باے فایِو، نایِن ڈِوایڈ باے فایِو. پیارِ بَچو، فِکرِ آسہِ تۄہہِ توٚرمُت، مےٚ چھِ اُمید تُہۍ ٲسِو یہِ ویٖڈیو تہِ وٕچھان. اِنشاء اللہ صُبحَس کَرو باقٕے پاٹ ییٚمِکۍ تہِ أسۍ اَمیُک کَرو أسۍ ہیٚچھناوو بہٕ باقٕے اَمہِ نِش تہِ. اور یِم ویٖڈیو گٔژھ اِنشاء اللہ تُہۍ گٔژھِو یہِ لِنک یُس اَسہِ دِژمٕژ چھِ اوترٕ، یہِ لِنک لِنکَس پٮ۪ٹھ ٲسِو میون یہِ ویٖڈیو کَڑان تُہۍ اور یہِ ویٖڈیو ٲسِو وٕچھان. اگر کُنہِ جایہِ سَمٕجھ آسہِ نہٕ یِوان کینٛہہ اور مےٚ ٲسِو پٔرسٕنَل وَٹسایپ نمبرَس پٮ۪ٹھ کال کَران، اَسہِ حظ توٚر نہٕ ییٚمہِ جایہِ فِکرِ کینٛہہ. باقٕے وَسَلام.